السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖر کٮ۪ن لُکن چھُس بہٕ اکھ گُزٲرِش کران کہِ ہوشیار روٗزِو، خبردار روٗزِو، تِکیازِ یُس تیٖل أسۍ پننِس سِنِس خٲطرٕ استعمال چھِ کران، پننہِ کھٮ۪نہٕ خٲطرٕ، تَمہِ منٛز چھِ گگر درٛامٕتۍ۔ یِم گگر چھِ درٛامٕتۍ کشمیٖرسٕے منٛز اَکہِ تِلہٕ ٹیٖن منٛز۔ ویٖڈیو چھُ واریاہ تیزی سان پوٗرٕ کشمیٖرَس منٛز وٕنکیٚس وایرل چلان سُہ ویٖڈیو کلپ تہِ۔ مگر تَمہِ برٛونٛہہ چھُس بہٕ پننِس بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ یہِ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أتھۍ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ یِہوٚے چھُ سون عوام کھٮ۪وان۔ ییٚکیٛاہ چھُ یہِ تِلہٕ وول ییٚتھٮ۪ن۔ ییٚکیٛاہ چھُ یہِ۔ بیٚیہِ چھُ پُلیٖس تہِ ییٚتنَسٕے، ہاں؟ میرے سامنے اس نے ڈال دیا ہے۔ یہ اتنے بڑے دو چوہے ہیں۔ یہ میرے سامنے ڈال دیا ہے، یہ اتنے بڑے چوہے ہیں۔ اس کو میں بولتا ہوں، یہ ریفیوز کرتا ہے، یہ اس کا مالک ہے۔ کیوں اتنے بڑے دو چوہے ہیں؟ ذرا دیکھو۔ کرنٲیِو بِہارٮ۪ن اَتہِ کٲم۔ نہ، نہ، یہی تیل ہے نا۔ یہ اسی نے پکایا ہے نا یہ سب۔ زٕ گگر چھِ ییٖتیٛاہ بٔڑۍ اَتھ منٛز۔ دو چوہے اتنے بڑے مرے ہوئے ہیں۔ وٕچھِو سا۔ یہ دیکھو۔ وٕچھِو سا اَتھ منٛز۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ تہٕ یہِ ویٖڈیو کلپ چھِ آمٕژ درگاہ حضرت بل پٮ۪ٹھ برٛونٛہہ کُن، ییٚتہِ زَن اکھ مۄنجہِ بناوَن وول دُکاندار چھُ اوسمُت تیٖل کران استعمال مۄنجہِ بناونَس خٲطرٕ تہٕ تَمے ساتہٕ چھِ أکِس نفرَس پیٚمٕژ نظر۔ أمۍ چھُ وٕچھمُت یُس زَن یہِ دُکاندار تیٖل استعمال کران چھُ، اَتھ منٛز چھِ زٕ گگر مٔرمٕتۍ اَتھ تیٖلَس منٛز۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ اَمہِ کِس کنسٔرن ڈپارٹمنٹَس یہِ رِکویسٹ یژھان کَرُن کہِ یِمَن چیٖزَن پٮ۪ٹھ تھٲیِو تُہۍ خاص نظر، تِکیٛازِ عام لُکَن ہٕنٛدِ صحتُک خیال یی تھاونہٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ تُہٕنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹَن منٛز ضروٗر۔ بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام تھٲیِو سارنٕے خۄدا حافظ۔